अस्सलामु अलैकुम वरहमतुल्लाहि तआला वबरकातुहू। नाज़रीन किराम, आज करो अकिस अहम मसलस पे गुफ्तगू युस नमाज हुंद अहम मसल छु। सह गो नमाज मज कथ पे करो सफ़ और नमाज मज क्या सफ़न हज अहमियत। इंशाअल्लाह मे उम्मीद कि तुम बुझो यह वीडियो लास्टस ताई और अगर तुम पसंद आव यह वीडियो यह कर बाकियन तान शेयर क्या तिमन हज नमाज तह दुरुस्त। यथ वीडियोस मज मोन गर्जुक आयत युतुय कि बोजो यह पैगाम और करो पन्न सफ़न हज दुरुस्तगी ताकि सन नमाज गि दुरुस्त। यह मौजू यह इंशाअल्लाह सलफ़ सालिहीन रज़ियल्लाहु तआला अन्हुम अजमईन तिहंज़ नुक्ता नज़र किन और तिहुंद नज़रिया थो ब्रोह कन क्या सू सान खतर याद गि थवन कि नबी सल्लल्लाहु अलैहि वसल्लम सफ़न हज दुरुस्तगी मुतलिक सठा ताकीद करान। नबी सल्लल्लाहु अलैहि वसल्लम फरमावन सवू सुफूफकुम वअतदिलू फ़इन्न तस्वियत सुफूफि मिन तमामिस सलाह। तिमो फरमो सफ़ दुरुस्त करान क्या सफ़न हुंद दुरुस्त करन नमाज हुंद दुरुस्त आसन। यानी अगर सन सफ़ दुरुस्त आसन तो सन नमाज गि दुरुस्त। नाज़रीन किराम, नबी सल्लल्लाहु अलैहि वसल्लम हुंद यह फरमान हंगत मंगई कह क्या सफ़ योतान दुरुस्त आसन नमाज अंदर तोतान सन नमाज नाकिस। मगर नाज़रीन अमुक मतलब गो न कि सन नमाज फुट अगर सफ़न मज यह दुरुस्तगी करो न सन नमाज नमाज यानी सन नमाज जायज़ मगर तोह सफ़ दुरुस्त आसन तोतान सन नमाज तथ मज खलल। अत सिलसिलस मज करो अहम कत सह गो यथ पे कि सफ़न मज खलल त्रावन सत शैतान सनिस दिलस मज वसवस त्रावान। फरमो नबी सल्लल्लाहु अलैहि वसल्लमो सफ़ दुरुस्त करान और बे अकिस करीब युन करीब युन और बे सफ़न दरमियान खला त्राउन सफ़न मज गि शिगाफ त्राउन क्या शैतान यमन सफ़न मज अचान। तिथे पे अचान इत पे छिर बच्चे कुन ख्रेपि मज अचान कुन शिगाफस मज अचान इथे पे शैतान सान सफ़न मज दाखिल गसान। चूँकि सुनन अबी दाऊद हवाल यह हदीस शरीफ और यह हदीस शरीफ सही कि नमाज अंदर सफ़ दुरुस्त करें यह नमाज हज तकमील और अगर सफ़न मज कुन किस्म खलल आए सह नमाज मज नुकुस पैदा करान। त्रेयम कथ जन सलफ़ सालिहीन रज़ियल्लाहु तआला अन्हुम तिहंज अमल अत पे रूजम इसलिए सलफ़ सालिहीन करान नमाज अंदर तिम फेकिस सत फ्योक रलावान और तिम गोड़न सत गोड़ रलावान। नाज़रीन किराम, सलफ़ सालिहीन हंज अमल तिम यमन अहादीसन कुन नजर त्रयित तिम नमाज अंदर फेकन सत फेक रलयित बिहान और गोड़न सत गोड़ रलयित बिहान नमाज अंदर और मंज न कहीं ति शिगाफ त्रावान। सही बुखारी के हवाल सन सलफ़ सालिहीन रज़ियल्लाहु तआला अन्हुम अजमईन सहाबा किरामो पे लगातार वनकन किस दौरस तान यम सलफ़ सालिहीन तिम अथ पे अमल करान रूदमित। लिहाजा अस तज अत पे अमल करें क्या अस पज पन नमाज नाकिस बनाव। चूँकि वुचन आमुत वुचान तशान नमाजन अंदर मुसलमान तिम और योर रोजान अकिस जाय रोजान ब्याक बेस जाय रोजान और सफ़न मज जन शिगाफ यह शिगाफ पूर करने खतर कह मुसलमान पन्निस मुसलमान बयस सत रलने कोशिश करान कह। अगर कंस मुसलमान बयस पता कि सफ़स दौरान गोड़ गोड़स सत रलाउन और फ्योक फेकिस सत रलाउन पे अख मुसलमान बोय बेस मुसलमान बयस सत यह खोर रलावन कोशिश करान गोड़ रलावन कोशिश करान मगर यह ब्याक मुसलमान बोय अपोर अपोर चलान। यह सान खतर यह लाइलमी हज दलील यह नादानी हज दलील। लिहाजा इंसान गि युथ नादान बनून कि अगर तमिस सह शख्स यह जानन वोल अमिस सह खोर रलावन कोशिश करान मगर यह शख्स अपोर अपोर चलान। त्रेयम कथ जन सलफ़ सालिहीन नज़दीक सलफ़ सालिहीन नज़दीक यह सफ़ कर वाजिब सफ़ दुरुस्त कर वाजिब या कैंसन नज़दीक यह सफ़ दुरुस्त कर सुन्नत मुअक्कदा। लिहाजा थो याद कि युस वाजिब अत वाजिबस पे अमल आसान ज़रूरी कर। वाजिबस पे योतान अमल करो तोतान सह अमल यह खराब गसन खतरा आसान तथ अमल
तथ अमलि फासिद गژھنُक खतरٕ आसान یوٚتانۍ اَتھ وٲجبَس پٮ۪ٹھ عمل یی کرنہٕ لہذا چھِ سلفِ صالحیٖن کران سٮ۪ٹھاہ تٲکیٖد کہِ نٮ۪مازن درمیان گژھو أسۍ کم سے کم صفہٕ درست کرٕنۍ مگر وٕنکٮ۪نس چھُ اکھ المیہ مُسلمانن اندر کہِ ییٚلہِ تِم نٮ۪مازِ اندر کھڑا چھِ سپدان وٕچھان چھِ تُہۍ تہِ چھِو وٕچھان أسۍ تہِ چھِ وٕچھان ییٚلہِ تِم نٮ۪مازِ اندر کھڑا چھِ سپدان یُس ییٚتٮ۪تھ شخص کھڑا چھُ سپدان سُہ چھُ تٔتھی روزان سُہ چھُنہٕ اورٕ یورٕ ہِلنٕچ کوٗشِش کران کینٛہہ میانیو دوستو صفہٕ بناوو صحیح پٲٹھۍ صفہٕ بناوو سۄنتہٕ مُطابق اسلیے چھُ اِمامس تہِ ضروٗری اِمامس تہِ چھُ وٲجِب کہِ سُہ آسہِ صفن درست کرناوان اور سُہ آسہِ لُکن ونان یِتھ پٲٹھۍ معموٗل چھُ روٗدمُت نبی صلی اللہ علیہ وسلمن ہُنٛد تہِ اور آز تہِ چھُ اِمامن ہُنٛد معموٗل روٗدمُت یِم زن أیِمے حرمین چھِ تِمن ہُنٛد معموٗل چھُ روٗدمُت کہِ تِم چھِ نٮ۪مازِ برونٛٹھ اِقامت پتہٕ چھِ تِم مُقتدین تاکیٖد کران سووٗ صفوٗفکُم فإن تسویۃ الصفوٗفِ من تمام الصلاۃ صفہٕ کٔرِو حظ درست کیازِ صفن ہُنٛد درست گژھُن حظ چھُ نٮ۪مازِ ہُنٛد تمام اَمہِ سۭتۍ چھِ نٮ۪ماز مُکمل سپدان گوٚو نٔتیٖجہٕ درٛاو کہِ اگر نہٕ أسۍ صفہٕ کرو یِمو صفہٕ نادرُست آسنہٕ سۭتۍ چھِ سٲنۍ نٮ۪ماز نادرُست ناظریٖن کرام یہِ کیازِ پیوٚو اَسہِ مجبوٗرن وَنُن کیازِ اِنسان چھُ وٕچھان کہِ سانٮ۪ن یِم زن مُختٔلِف برادٔری چھِ مُسلمانن اندر مُختٔلِف قٕسمٕکۍ نظریات چھِ سانٮ۪ن مُسلمانن اندر تہٕ کانٛہہ مُسلمان چھُ سمجھان کہِ یہِ صفہٕ درست کرُن چھُ یہِ چھُ ہُمن ہٕنٛز کٲم یہِ چھُ پننہِ ہٹہٕ درمی پٮ۪ٹھ روزان یہِ شخص چھُ پننہِ ہٹہٕ درمی پٮ۪ٹھ روزان اور یہِ چھُ برابر أکسٕے جایہِ کھڑا سپدان یہِ چھُنہٕ اورٕ یورٕ ہِلنٕچ کوٗشِش تہِ کران یہِ چھِ سٮ۪ٹھاہ غلط کتھ لہذا بہٕ چھُس تمام مُسلمان بایَن گُزٲرِش کران کہِ تِم آسن کم سے کم پننٮ۪ن نٮ۪مازن ہٕنٛزِ درستگی ہُنٛد خیال تھٲیِتھ یِمن صفن ہُنٛد کوٗشِش کران کہِ صفہٕ گژھِ درست گژھٕنۍ حالانکہِ اِمام صٲب چھِ سٲری ونان نٮ۪مازِ برونٛٹھ صفہٕ کٔرِو حظ درست مگر تمہِ باوجوٗد تہِ چھِنہٕ مُسلمان اتھ وننس گوش تھاوان کینٛہہ اتھ وننس چھِنہٕ تِم کانٛہہ یہِ حظ یہِ کتھ تھاوان کینٛہہ یعنی تمام أیِمہ یِم تہِ أیِمہ حضرات چھِ سٲنۍ یِم زن نہٕ تقبیٖر پتہٕ ونان تہِ چھِ لوٗکن کہِ صفہٕ کٔرِو حظ درست مگر تمہِ باوجوٗد تہِ چھِ أسۍ مُسلمان ٹس سے مس گژھان کینٛہہ أسۍ چھِنہٕ ٹس سے مس گژھان کینٛہہ اسلیے چھُ یہِ ضروٗری بوزُن اَسہِ کہِ صفن ہٕنٛز درستگی یہِ چھِ نٮ۪مازِ ہٕنٛز درستگی اسلیے چھِ اَسہِ سانہِ خٲطرٕ نصیٖحت میانیو یارو دوستو سانہِ خٲطرٕ چھِ نصیٖحت کہِ ییٚمہِ ساتہٕ تہِ أسۍ مسجِدِ منٛز گژھو اور أسۍ ییٚمہِ ساتہٕ نٮ۪مازِ ہِنٛدِ خٲطرٕ کھڑا سپدو أسۍ آسو گۄڈٕنیتھ پنٕنۍ صفہٕ درست کران صفہٕ کِتھ پٲٹھۍ گژھن درست أسۍ آسو گۄڈس سۭتۍ رلاوان اور أسۍ آسو پھیٚکٮ۪ن سۭتۍ رلاوان یِتھ پٲٹھۍ آمُت چھُ احادیٖثن اندر حاذوٗ بالمناکِبِ والاقدام یعنی پنٕنۍ پھیٚکۍ رلٲیِو اور پنٕنۍ گۄڈ رلٲیِو اسلیے ٲسۍ یِم زن سلفِ صالحیٖن ٲسۍ یِم ٲسۍ سٮ۪ٹھاہ کوٗشِش کران اور یِم ٲسۍ یہِ ہسا یہِ رلٲیِتھ تھاوان اکھ أکِس سۭتۍ پنٕنۍ گۄڈ ٲسۍ یِم اکھ أکِس سۭتۍ رلٲیِتھ تھاوان اکھ رس ٲسۍ نہٕ یِم شِگاف تھاوان تہٕ اسلیے چھِ سانہِ خٲطرٕ اتھ منٛز نصیٖحت کہِ أسۍ کرو کوٗشِش کہِ أسۍ آسو پننٮ۪ن نٮ۪مازن اندر کم سے کم صفہٕ درست کرنٕچ کوٗشِش کران اتھ منٛز چھُ بیاکھ فٲیدٕ تہِ صفہٕ درست کرنس منٛز چھُ بیاکھ فٲیدٕ تہِ فرمو نبی صلی اللہ علیہ وسلمو کہِ صفہٕ درست کرُن چھُ اتحادُک ذٔریعہٕ صفہٕ درست کرنہٕ سۭتۍ چھِ دِلن منٛز محبت پٲدٕ سپدان درمیان باہمی محبت پٲدٕ سپدان اور ییٚلہِ صفن نِش أسۍ الگ الگ روزو تمہِ سۭتۍ چھِ نفرت گژھان اکھ أکۍ سٕنٛز اسلیے اسلام چھُ ہمیشہِ یژھان کہِ مُسلمانن گوٚژھ پانہٕ ؤنۍ محبت روزُن مُسلمانن گوٚژھ اکھ أکِس سۭتۍ مِلاپ روزُن تمیُک اکھ ذٔریعہٕ چھُ یہِ صفہٕ کرُن لہذا میانیو مُسلمان بایو اتھ کُن دِمو أسۍ تھوڑا دیان کیازِ أسۍ چھِ اتھ منٛز واریاہ یہِ حظ یہِ کوتٲہی کران واریاہ غفلت چھِ أسۍ اتھ منٛز کران لہذا سۄنتہٕ مُطابق پرو أسۍ نٮ۪ماز سۄنت چھُ یِہوے کہِ أسۍ گژھو پنٕنۍ صفہٕ درست کرٕنۍ یہِ ٲس مےٚ نصیٖحت مےٚ چھِ اُمید کہِ اگر تۄہہِ یہِ نصیٖحت پسنٛد آسہِ آمٕژ اور اگر اتھ منٛز کانٛہہ کوتٲہی ٲس کہِ تُہۍ کٔرِو اتھ نصیٖحتس پٮ۪ٹھ عمل اور تُہۍ کٔرِو نٮ۪مازن منٛز صفہٕ درست کرنٕچ کوٗشِش اگر تۄہہِ یہِ انفارمیشن پسنٛد آیہِ اگر تۄہہِ یہِ میٲنۍ نصیٖحت پسنٛد آیہِ تیٚلہِ کٔرۍزیو یہِ باقین تام تہِ شیر تاکہِ باقٕے تہِ ہیٚچھن صفہٕ کرو باقٕے تہِ زانن کہِ صفن ہٕنٛز اہمیت کۭژاہ چھِ لہذا لاسٹس پٮ۪ٹھ ونہٕ بہٕ یہِ کتھ کہِ اگر أسۍ وۄنۍ صفہٕ درست تہِ کرو اگر أسۍ وۄنۍ صفہٕ درست تہِ کرو أسۍ تھاوو پھیٚکٮ۪ن سۭتۍ تہِ پھیٚکۍ گۄڈن سۭتۍ تھاوو گۄڈ مگر امیُک یُس زن مطلب چھُ سُہ گوٚو مُسلمانن ہُنٛد باہمی محبت مُسلمانن سۭتۍ باہمی میل مِلاپ تھاوُن دِلن ہٕنٛز برابردی تھاوٕنۍ ییٚلہِ نہٕ مُسلمانس سٕنٛدِس دِلس سۭتۍ برابردی چھِ تیٚلہِ چھُنہٕ کانٛہہ فٲیدٕ یِم صفہٕ امہِ طریٖقٕکۍ صفہٕ کرٕنۍ صفن ہٕنٛز درستگی یہِ ٲس امہِ خٲطرٕ کیازِ مُسلمانن گژھِ پانہٕ ؤنۍ میل مِلاپ مُسلمانن روزِ باہمی محبت
लिहाजा अमी खतर अमी नीत खतर गसो कोशिश करें कि गो पान वन मुसलमान सम खोर रलावन फेक रलावन ताकि अख अकिस सत रोज बाहमी मोहब्बत। यह गुजारिश कि बह क्या गोस मजबूर यह वनस खतर क्या बहुत तंग गसान कि यम सात बह मस्जिदन मज पन्न मुसलमान बायन अकिस साइडस ब्या बेस साइडस मज गैप मज जाय यह जन सुन्नतस खिलाफ मानो बायो यह सुन्नतस खिलाफ। लिहाजा अजो कोशिश करान कि सुन्नतस पे अमल करें और सुन्नत मुताबिक नमाज पढ़ें। वस्सलामु अलैकुम वरहमतुल्लाहि वबरकातुहू।